یہ شعر سومبرن میں پنڈت باین ہند خاطر لیچمت آز برونٹ واریاہ کال تہند لول اگر تُہۍ تہِ بوٗزِو تہٕ تھٲیِو کن موج کشیر چھے ژے ژھاران ہا پنڈت بایو ولو ناگ رادھا چھی ژے ژھاران ہا پنڈت بایو ولو بُم سژلتے پیو ہاکس مال ما چھی زانٛہہ یوان خانہ یاری ہاک پیاران ہا پنڈت بایو ولو شیٖنہٕ تھوٚس دارٮ۪ن برن چاننٕے گتہٕ گیوٗر کران کانٛگٕر تہٕ ژادر چھے ژےٚ ژھاران ہا پنڈت بایو ولو گاڈٕ واجٮ۪ن گاڈٕ ہٮ۪تھ کرٛٮ۪کھ کرٛٮ۪کھ دِوان چھے برنہِ تل مٲل مُٹھیا سیر کھنڈ ہے ہا پنڈت بایو ولو تھٔج وانن راوٕ ٹھاکر ڈورنٕے پھیران چھُے وِرِ سبزار چھُے ژےٚ ژھاران ہا پنڈت بایو ولو نیندٕ کر ڈوٗرِس پننِس ہامتٕے بیٚیہِ آو ژار رُسل میٖرٕنۍ بٲتھ بڑِ گٮ۪و ہا پنڈت بایو ولو وۄلہٕ پنٕنۍ بُتھ راتھ وٕچھ چھُکھ تاپہٕ دوٚدمُت وۄنۍ سٮ۪ٹھاہ بونہِ شہجار چھُے ژےٚ پیاران ہا پنڈت بایو ولو مندرن تہٕ آستانن صدیو لولہ بوٚرُتھ خانہ یارٕچ مایہِ مٹھیا ہا پنڈت بایو ولو یِم مندر ترٲوِتھ ژٕ لُکُت پاپ ماسا چھُکھ کران کر سدہ گھنٹی چھ پراران ہا پنڈت بایو ولو کاوٕ گاٹُل گاٹہٕ جارس منٛز اوسُکھ تاکھ ژٕے موج کشیر چھے ژےٚ پیاران ہا پنڈت بایو ولو عقلہِ کوٚرنے ناش کٔمۍ سا شکلہِ اسہِ سۭتۍ چھُکھ رلان پردٮ۪ن منٛز کیازِ بیوٗٹھُکھ ہا پنڈت بایو ولو شالہٕ مٲرس تہٕ نشاتس ییٚتہِ کِس حصہٕ دار چھُکھ ڈل شکاری چھے ژےٚ پیاران ہا پنڈت بایو ولو گاڈٕ مٹنٕچ پھل چھِ ژھانڈان ہول تِمنٕے کوٗت چون ناگہٕ بٹھنٕے ؤنۍ دِوان چھے ہا پنڈت بایو ولو غٲرت منٛد یُد ژٕ آساکھ ماجہِ وطن ما تراوہکھ کنہٕ پھسراے کٔمۍ کٔرٕے ژےٚ ہا پنڈت بایو ولو کر بھروسہ باینٕے پٮ۪ٹھ حوصلہ اعتماد تھاو جاے جگرس منٛز بہٕ کرہاے ہا پنڈت بایو ولو وۄلہٕ مۄغل روڈ وٕچھ پیٖر کی گلی وٕچھ گرٛشمہٕ ژنجہِ منٛز شیٖنہٕ گۄپھ وٕچھ ہا پنڈت بایو ولو یہِ چھُ مشتاق لولہٕ آلو چانہِ فراقہٕ آز دِوان چھُے ژےٚ پروانہٕ یاد پاوان ہا پنڈت بایو ولو